بسم اللہ الرحمن الرحیم۔ آز کِس ویڈیو لیکچرس منٛز چھُس بہٕ سٔتمہِ جمٲژ کٮ۪ن بچن ہُنٛد خٲر مقدم کران۔ مضموٗن چھُ کٲشُر، عنوان چھُ ڈل اور آزُک موضوع چھُ بوٚڑ ڈل تہٕ لۄکُٹ ڈل۔ ٹاٹھیو بچو، پٔتِم ویڈیو لیکچر آسہِ تۄہہِ یاد، اَسہِ پرٛزنوو ڈلس چھِ ترٛےٚ باغی، بوٚڑ ڈل، لۄکُٹ ڈل تہٕ سدرٕ کھوٚن۔ بوٚڑ ڈل، اَمہِ کِس مشرقس منٛز چھُ بالن ہٕنٛز زیٖٹھ تگ، تگ چھِ وَنان لٲنہِ، یعنی مشرقس منٛز چھُ بالن ہٕنٛز اکھ زیٖٹھ لٲن۔ اَمہِ کِس دامنس پٮ۪ٹھ چھُ نِشاط باغ تہٕ شالمٲر باغ۔ نِشاط باغ تہٕ شالمٲر باغ چھِ اَمہِ کِس دامنس پٮ۪ٹھ، یور أسۍ ایٚکسکرشن چھِ گژھان۔ مغرب اَنٛد کِس بٔٹھِس پٮ۪ٹھ چھُس حضرت بل تہٕ نسیٖم باغ، شُمال اَنٛد چھُس تیلہٕ بل۔ وارٕ گژھِ یاد تھاوُن۔ بڈشاہن ٲس حضرت بلس برونٛہہ کِنۍ ڈلس منٛز سۄنہٕ لانٛگ تعمیٖر کٔرمٕژ۔ سۄنہٕ لانٛگ، لانٛگ چھِ وَنان زٔمیٖن ژَکلَس، یَتھ ژۄپٲرۍ آب آسہِ، اَتھ چھِ وَنان جٔزیٖرٕ تہِ۔ لۄکُٹ ڈل، یہِ چھُ سُلیمان ٹینک پٮ۪ٹھ نِشاط باغس تام کاڈ کٔڑِتھ۔ اَمہِ کِس جنوٗب اَنٛد کِس بٔٹھِس پٮ۪ٹھ چھُ گُپکار۔ اَتھ منٛز چھُ رۄپہٕ لانٛگ۔ کیٛاہ چھُ اَتھ منٛز؟ رۄپہٕ لانٛگ۔ یہِ ٲس سُلطان حسن شاہن تعمیٖر کرنٲومٕژ۔ کٔمۍ ٲس یہِ رۄپہٕ لانٛگ تعمیٖر کرنٲومٕژ؟ سُلطان حسن شاہن۔ لفظ معنی، تگ، تگ گوٚو لٲن، لانٛگ، اَمیُک معنی گوٚو زٔمیٖن ژکُل، یَتھ ژۄپٲرۍ آب آسہِ، یا وَنوس جٔزیٖرٕ تہِ۔ ٹاٹھیو بچو، مےٚ چھِ اُمید تۄہہِ آسہِ اَصٕل پٲٹھۍ سمجھ آمُت اور تُہۍ تھٲیِو اَصٕل پٲٹھۍ یاد تہِ۔ ہوم ؤرٕک، یعنی گرِ خٲطرٕ کٲم۔ سوال نمبر 1، ڈل سر کوتاہ زیوٗٹھ تہٕ کھُلہٕ چھُ؟ دوٚیِم سوال، ڈلس کٔژ باغی چھِ، یعنی کٔژ حصہٕ چھِ؟ تہٕ مےٚ چھِ اُمید تُہۍ ہیٚکِو ویڈیو وٕچھِتھ یِمن سوالن ہُنٛد جواب اَصٕل پٲٹھۍ لیکھِتھ اور ہیٚکِو وٹس ایپ تھرٛوٗ اَسہِ سینڈ کٔرِتھ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔